جگر مےٚ گوٚمُت سارے دوا کپری، زخمی جگر مےٚ گوٚمُت سارے دوا کپری، بس اکھ نظر مےٚ کٔرۍتو، ژلن مےٚ دٲدۍ سٲری۔ لچھِ بنٛد سلام پٔرۍ پٔرۍ، راتس دۄہس مےٚ آگو، راتس دۄہس مےٚ آگو، بس اکھ جواب دِکھ نا، ژلن مےٚ دٲدۍ سٲری۔ زخمی جگر مےٚ گوٚمُت ژھارے دوا کپٲرۍ۔ چھُس بہٕ رُٹہٕ نا گٹہِ منٛز مےٚ گاش دِکھ نا، تھپہِ یِنہٕ لگے بہٕ آگو، تھپہِ یِنہٕ لگے بہٕ آگو، کٔرۍزٮ۪م مےٚ پانہٕ یٲری۔ زخمی جگر مےٚ گوٚمُت ژھارے دوا کپٲری۔ چھُے شوق چانہِ ہمی سجدہ کران خدایس، سجدہ کران خدایس، وۄنۍ چھُے سوال تٔمۍ سُنٛد، کرتم قبول سٲری۔ زخمی جگر مےٚ گوٚمُت ژھارے دوا کپٲری۔ اللهم يا قاضي الحاجات، اللهم يا دافع البليات، يا حلال المشكلات۔ پروردگارا، گۄنہن مغفرت، منگنس کر اجابت، سمنس کر اجابت، یتھ جماعتس کر دستگیری، سٲنِس اہل و عیالس دستگیری۔ ربا، یہِ گرٕ کرُن آباد، یہِ جماعت کرُن آباد، ببرکت لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وعلیٰ آلہ وصحبہ اجمعین۔ قابل قدر بزرگو، نوجوان ساتھیو، تۄہہِ ووت واریاہ کال ییٚتنَس تشریف فرما، تُہُنٛد وقت نِمہٕ نہٕ بہٕ ہرگز تہِ زیادٕ کینٛہہ، تۄہہِ کوٚروٕ آلریڈی واریاہ انتظار میون۔ اللہ تعالیٰ کٔرِن تۄہہِ اتھ انتظارس جزائے خیر عطا۔ محفل چھےٚ محفل نکاح، عظمت واجیٚنۍ مقدس تہٕ متبرک مجلس چھےٚ۔ یتھ مجلسہِ شاملِ حال چھِ آسان رحمتِ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ نکاح کرنٕکۍ چھِ مختلف درجات، فرض، واجب، سنت اور مکروہ، یِم زن فقہائے کرامو اَمِکۍ درجات چھِ تدوین کٔرمٕتۍ کہ کٔمِس چھُ واجب، کٔمِس چھُ سنت، کٔمِس چھُ حرام نکاح کرُن اور کس پہ مکروہ ہے، یہ فقہائے کرام نے بیان کیا ہے۔ لیکن عرفِ عامس اندر چھِ أسۍ فرماوان، "النکاح من سنتی فمن رغب عن سنتی فلیس منی"، کہ نکاح کرُن چھُ سنت حضرت رسول کائنات صلی اللہ علیہ وسلم۔ اور نکاح کرنہٕ خٲطرٕ چھُ جُز آسان نکاحُک، the pillar of nikah is ایجاب و قبول۔ یتھ چیٖزس پٮ۪ٹھ نکاح چھُ آسان، تتھ چھِ ونان ایجاب و قبول، یعنی بٲژن دۄن ہٕنٛز، لڑکس تہٕ کورِ ہٕنٛز رضامندی، یِمن بخشٲیش یا قبول ونُن، اس چیز کو ہم ایجاب و قبول کہتے ہیں۔ یِہوٚے چھُ نکاح۔ کورِ ووٚن، "بہٕ چھَس بخشان"، لڑکن ووٚن، "مےٚ کوٚر قبول"، ابے نکاح ہوا، یہِ چھُ نکاح۔ خطبہ نکاح کرنہٕ پتن یُس أسۍ ایجاب قبول یا برونٛہہ چھِ کران، یہِ نکاحُک خطبہٕ برونٛہہ یا پتہٕ ایجاب قبول کرُن چھُ رُکنِ نکاح۔ أتھۍ پٮ۪ٹھ چھُ نکاح۔ لیکن جو ہم خطبہ بیان کر رہے ہیں، یہِ چھُ گۄڈٕنیتھ أسۍ سامعیٖنن ہُنٛد توجہ کران مبذول۔ کہ کمہِ چیٖزٕ خٲطرٕ چھِ أسۍ یتھ مجلسہِ اندر جمع اور کمہِ آیہِ گژھِ یہِ نکاح پکُن، کیٛاہ چھُ فلسفہ نکاح، کِتھ پٲٹھۍ گژھِ یِمن دۄن صٲحبن ہٕنٛز زندگی پگاہ بہتر، کِتھ پٲٹھۍ بنہِ یِہنٛز زندگی پگاہ آباد۔ اب خطبہ دیا جاتا ہے۔ خطبہٕ چھُ عربی لفظ اور عربیس منٛز چھِ أسۍ خطبس ونان نصیحت تہِ، وعظ تہِ۔ اور وعظ پرنُک حکم کوٚر خداین قرآنس منٛز ذاتِ پاکہِ حضرت اللہن چٲنِس تہٕ میٲنِس غمخوار پیغمبر حضرت محمد۔ قرآن نے فرما دیا، "فذکر ان نفعت الذکریٰ"۔ ٹاٹھہِ نبی، تُہۍ پٔرِو وعظ۔ شاباش، تُہۍ پٔرِو۔ "ان نفعت الذکریٰ"، تُہُنٛد وعظ پرُن حض دی ضروٗر فٲیدٕ۔ بیٚیہِ جایہِ کوٚر قرآنن بیان سورہ یاسینس اندر، "وما علینا الا البلاغ المبین"۔ اسہِ تامتھ چھُ یی کہ پٔز کتھ واتناوٕنۍ، واضح کتھ واتناوٕنۍ۔ یہ انسان پہ اللہ تعالیٰ نے ذمہ داری عائد کی ہے کہ أمِس چھِ یہِ پٔز کتھ بیٚیِس تامتھ واتناوٕنۍ۔ اور حدیث مبارک چھُ، "بلغوا عنی ولو آیہ"، بیان آو کرنہٕ اگر اکٲے آیت تہِ معلوم آسِوٕ، یہِ واتنٲیِو بیٚیِس تام۔ یہِ وعظ پرُن، نصیحت کرٕنۍ چھنہٕ ہرگز تہِ ضایع گژھان کینٛہہ۔ بدلنے والے بدلتے ہیں۔ سُہ چھُ دوٚیِم سوال، أسۍ چھِ من حیث القوم وٕنکیٚنس بے حیٲیی منٛز، أسۍ چھِ بدکٲری منٛز، أسۍ چھِ نابکٲری منٛز، جرائمن اندر، رسم و رواجن اندر، لیکن جو نصیحت حاصل کرنے والے ہوتے ہیں وہ بدل جاتے ہیں۔ تِم چھِ عبرت کران حٲصِل، تِم چھِ نصیحت کران حٲصِل۔ مختلف موقعن پٮ۪ٹھ اوس نصیحت کران جناب محمد رسول اللہ۔ تُہۍ تھٲیِو توجہ، اگر تۄہہِ توجہ ڈولو تیٚلہِ لگہِ ٹایم۔ اگر تُہۍ توجہ تھٲیِو مےٚ کُن، بہٕ کرٕ مختصرٕے۔ مختلف مواقعن پٮ۪ٹھ اوس وعظ پران حضرت محمد رسول اللہ۔ ویکلی وعظ اوس پران، تتھ ٲسۍ ونان خطبہ جمعہ۔ پتہٕ اوس ییرلی آسان، تتھ ٲسۍ ونان خطبہ عید۔ بیٚکِس تہِ ٲسۍ ونان خطبہ عید الفطر، خطبہ عید الاضحیٰ۔ پتہٕ ٲسۍ ییرلی بیٛاکھ وعظ پران، تتھ ٲسۍ ونان خطبہ حج۔ یِتھے پٲٹھۍ ییٚلہِ لڑکس تہٕ کورِ ہُنٛد رشتہٕ اوس گژھان، امہِ ساتہٕ تہِ اوس دِوان خطبہ نکاح حضرت محمد۔ اور آج ہم بھی وہی خطبہ یہاں پہ پڑھ رہے ہیں۔ خطبُک معنی کیا ووٚن مےٚ؟ وعظ، نصیحت۔ ؤنِو بڑی کیا؟ اب خطبہ نکاح جو ہے، دٔپِو نکاحُک وعظ، نکاحٕچ نصیحت۔ کمہِ آیہِ کٔر رسول خداین؟ بس امِچ کرو أسۍ وضاحت۔ یہِ چھُ خطبہ نکاح انجام دِوان، تلاوت کران پانہٕ محمد رسول اللہ۔ اتھ خطبس اندر چھُ تۄہہِ بار بار بوٗزمُت، ترٛےٚ آیتہٕ اوس تلاوت کران اتھ منٛز دۄن جہانن 18,000 عالمن ہُنٛد سردار حضرت رسول کائنات صلی اللہ علیہ وسلم۔ ترٛےٚ آیتہٕ، جامع، مختصر، لیکن فصاحت سۭتۍ بٔرِتھ، بلاغت سۭتۍ بٔرِتھ، یتھ منٛز سمندر اوس آسان بند کوٚرمُت رسول کائنات۔ گۄڈٕنِچ آیت یُس تلاوت اوس نکاح کِس خطبس اندر کران رسول کائنات، سُہ اوس، "یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ"۔ اے لوکو، کھوٗژِو خدایس، fear Almighty Allah who have created you from the single cell۔ رب فرماوان، تٔمِس خدایس کھوٗژِو، تٔمِس خدایس، خلقکم، ییٚمۍ تُہۍ پٲدٕ کٔرنو، من نفس واحدہ، اکہِ نفسہٕ نِش۔ اتہِ ؤنۍ زالجی پرناون والیو، ساینٹسٹو، محققو، کہ اکہِ نفسہٕ نِش چھُ مراد اکھ سیل، مٲلۍ سُنٛد نطفہٕ یِہوٚے ووت ماجہِ ہٕنٛدِس نطفس اندر، پھر جا کے اس کو ایک نطفہ بنا، اتھ بنے اکھ سیل، پتہٕ گٔے اتھ فرٹیلائزیشن وغیرہ، یہِ ووٚن زالجی پرن والیو۔ لیکن یہاں پہ مفسرین نے یہ بھی بیان کیا ہے، نفس واحدہ سے مراد آدم علیہ الصلوۃ والسلام۔ أمِس پٮ۪ٹھ گٔے حوا تخلیق اور اس کے بعد یہ کائنات کا سلسلہ اللہ تعالیٰ نے آگے لیا۔ لیکن عزیزان محترم، میانیو بایو، گۄڈنِچ آیت خطبہ نکاحس اندر تلاوت کران محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ دٔپِو خطبہٕ کیازِ اوس نبی کائنات بیان فرماوان؟ یہِ نکاح کِتھ پٲٹھۍ بنہِ آسان؟ یہِ نکاح کِتھ پٲٹھۍ بنہِ بہتریٖن؟ یہِ نکاح کِتھ پٲٹھۍ بنہِ پائیدار؟ کمہِ سۭتۍ بنہِ بٲژن دۄن ہٕنٛز زندگی خوشگوار؟ کمہِ چیٖزٕ سۭتۍ، کمہِ وعظٕ سۭتۍ بنہِ یِمن دۄن خاندانن ہٕنٛز زندگی خوشگوار؟ سُے وعظ چھُ پران محمد رسول اللہ۔ میون نبی گۄڈنِچی آیت تلاوت خطبہ نکاحس اندر فرماوان، یا ایھا الناس اتقوا ربکم، اے لوکو، کھوٗژِو خدایس۔ ہے نکاح دُہٕچ چھےٚ محفل، مگر نبی لولاک چھُ خوفِ خۄدٲیِچ آیت تلاوت کران۔ اگر أسۍ مولوی أزی کھڑا گٔے، أسۍ پرو، اللہ فانکحوا ما طاب لکم من النساء، أسۍ پرو ہن لباس وانتم لکم لباس لہن، لیکن اللہ تبارک و تعالیٰ سُنٛد نبی لولاک صلی اللہ علیہ وسلم گۄڈنِچی آیت تلاوت کران، فرماوان نکاح خطبہٕ بوزن والیو، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ لوٗکو، کھوٗژِو خۄدایس، کھوٗژِو خۄدایس، ییٚمہِ خۄداین تُہۍ اکہِ نفسہٕ پٮ۪ٹھ پٲدٕ، نفسہٕ پٮ۪ٹھ پٲدٕ، وخلق منها زوجها، پتہٕ بناین تُہنٛز گرواجنہِ، وخلق منها زوجها وبث منهما رجالا كثيرا، پتہٕ پھٔہلٲوٕن سٲرسٕے کائناتس انسانن ہٕنٛز آبٲدی۔ واتقوا الله الذي تساءلون به والأرحام، اللہ إنه كان عليكم رقيبا۔ فرماوان ییٚمہِ سٕنٛدِ اذنہٕ سۭتۍ تُہۍ اکھ أکِس نِش نسبتٕکۍ حقوق چھِو طلب فرماوان، إنه كان عليكم رقيبا۔ فرماوان سُہ خۄدا چھُ تُہنٛدۍ حال وُچھان۔ ہے، نیٚنٛدٕر کھٔژٕو گۄڈے۔ یہِ چھُ گۄڈنِچی آیت۔ إن الله كان عليكم رقيبا۔ اتھ آیتس منٛز، أمِس جُزس منٛز چھُ خۄدا فرماوان، خۄدا چھُ تُہنٛدۍ سٲری حال زانان۔ ؤنِو، تُہُنٛد حال، تُہنٛدٮ۪ن حالن پٮ۪ٹھ چھےٚ نظر خۄدایس۔ وۄنۍ کٔر یہِ آیت گۄڈنِچ تلاوت خطبہ نکاحس اندر رسول خۄداین۔ مگر کیٛاہ فلسفہ اوس، کیٛاہ رازا اوس، کیٛاہ مقصد اوس یہِ آیت تلاوت کرنس اندر؟ یعنی اگر یہِ نکاح چھُ بہتر بناوُن، اگر اتھ نکاحس اندر چھُ سیٚزر پٲدٕ کرُن، اگر اتھ نکاحس اندر چھےٚ برکت نٲزِل کرٕنۍ، تیٚلہِ نکاح کرن وٲلِس تہِ آو بیان فرماونہٕ، ژٕ تہِ کھوٗژِ خۄدایس، لڑکس تہِ آو وننہٕ، ژٕ تہِ کھوٗژِ خۄدایس، خاندار صٲبا، ژٕ تہِ کھوٗژِ خۄدایس۔ أمِس کورِ چھُنہٕ پگاہ مول تتہِ کینٛہہ، موج یا بیٚنہِ بوے تتہِ کینٛہہ، لیکن یاد رکھ لینا، اللہ سے ڈرتے رہنا۔ سُہ خۄدا چھُے وُچھان کُس سلوک کرکھ أمِس کورِ سۭتۍ، أمِس خاندارنہِ سۭتۍ پگاہ۔ اللہ کا خوف دل میں رکھ لینا ہے۔ أمِس کورِ آو وننہٕ، ییٚلہِ یہِ خاندار نیرِ مُلازمتس، تجارتس، اتہِ ٲسی نہٕ ژےٚ کٕہٕنۍ اَمہِ ساتہٕ موجود کینٛہہ، مگر ژٕ تھٲیزِ دِلس منٛز خوفِ ذاتِ پاکِ حضرتِ اللہ جل شانہ جل ذکرہ۔ ہش ہیر بابس آو وننہٕ، ژٕ تھٲیزِ خوفِ خۄدا۔ یِژھ ژٕ پنٕنۍ کوٗر چھُکھ زانان، یِژھٕے زٲنۍ زن یہِ نۄش تہِ پگاہ کورِ بجا۔ تُہۍ چھِو حض بیدار کِنہٕ نہ؟ أمِس ہش ہیر بابس تہِ آو وننہٕ، خوفِ خۄدا تھٲیزِ، اگر یہِ گرٕ چھُے ژےٚ آباد وۄنۍ کرُن، اگر یِمن دۄن ہٕنٛز زندگی چھے وۄنۍ آباد کرٕنۍ، ییٚلہِ ژٕ پنٕنۍ کوٗر چھُکھ یژھان پُرسکوٗن، ییٚلہِ ژٕ پننہِ کورِ چھُکھ یژھان مےٚ گژھِ پنُن زامتُر أمِس خدمت کرُن، أمِس گژھِ احترام کرُن، أمِس گژھِ وفادٲری کرُن، أمِس گژھِ برابر نظر گُزر تھاوُن، تو یہاں پہ بھی وہی نیت رکھ لینا ہے۔ اگر یہِ کوٗر ژےٚ گرس منٛز أنۍتھن، یۄس تہِ نۄش چھُ کٲشرِس اصطلاحس منٛز ونان، مگر یہِ گژھی ژےٚ کورِ بجا آسٕنۍ، اتہِ تہِ تھٲیزِ خوفِ ذاتِ پاکِ حضرتِ۔ یِتھ پٲٹھۍ ژٕ پننہِ کورِ خٲطرٕ چھُکھ رٕژر یژھان، ہش تہِ ہیر بابس تہِ آو وننہٕ، تِتھ پٲٹھۍ یہِ أمِس نۄشہِ خٲطرٕ تہِ رٕژر۔ ادٕ أمۍ کیازِ دِلس منٛز تھٲیزِ خوف ذاتِ ذوالجلالِ حضرتِ۔ آج تو اس برعکس ہمیں نظر آ رہا ہے۔ آز چھُنہٕ ہش تہِ ہیر باب میکزِمم أمِس کورِ ہٕنٛزِ نظرِ وٕچھٲنی۔ یہِ چھُ ونان، نہ، میانہِ کورِ گژھِ سیٚزر آسُن، تٔمِس گژھِ خاندار آسُن خدمت کرن وول، أمِس گژھِ سُہ آسُن برابر کیئر کرن وول۔ مگر اگر أمۍ سُنٛد نیٚچوٗ أمۍ سٕنٛدِ نۄشہِ ووت، بس تیٚلہِ آو وننہٕ کہِ نیٚچوِس چھِکھ جٲدۍ کٔرمٕتۍ۔ مےٚ چھُ نیٚچوٗ بنیومُت زنہِ ککار۔ زامتُر بنہِ ہا نہٕ زنہِ ککار، اگر سُہ پوٗرٕ تہِ أمۍ سٕنٛزِ کورِ آسہِ دۄہس راتس کھڑا آسان۔ مگر اگر أمۍ سٕنٛدِ نیٚچوۍ پننہِ خاندارنہِ، یعنی ہُہٕنٛزِ نۄشہِ، توجہ چھا مےٚ کُن، ذرا برابر خدمت کٔر، وفادٲری کوٚر، 10 رۄپین ہُنٛد چیٖز اوٚننس، زانُن گژھِ کالہٕ کالٕے آسہِ گرس منٛز فتنہٕ فساد ووٚتھمُت۔ ہے، یہِ ہسا چھُ زنہِ ککار بنیومُت۔ کیٛاہ خاندارنہِ واتُن چھا زنہِ ککار آسُن؟ توجہ تھٲیِو مےٚ کُن۔ خاندارنہِ ہٕنٛز ذمہٕ دٲری اپناوٕنۍ گوٚوا زنہِ ککار آسُن؟ یہِ چھِنہ ذمہٕ دٲری أمِس۔ أمِس آو وننہٕ، ییٚلہِ پانہٕ کھٮ۪کھ، یہِ تہِ کھیٛانٲوزِ۔ پانس انکھ چیٖز، أمِس تہِ أنۍزِ برابر۔ تۄہہِ چھا توجہ سارنٕے؟ أمِس أنۍزِ برابر۔ مگر اگر گرن گٔے نا نیوکلیئر فیملی ہُنٛد یہِ سسٹم از پریویل چھُ گژھان، کالہٕ چھُ گژھان نکاح، دٲرِتھ چھُ آسان الگ بنیومُت گرٕ۔ تُہۍ چھِو حض بیدار کِنہٕ نہ؟ اتھ چھُ گۄڈنیُک گرنیٹ لگاوان اتھ گرس پانے یہِ ہش تہٕ ہیہر باب۔ گۄڈنیُک گرنیٹ چھُ یِہوٚے ہتھ لگاوان، یِم اتھ پھاٹواوان چھِ۔ کیازِ یُتھُے أمۍ أمِس پننہِ خاندارنہِ سۭتۍ وُچھ پگاہ ڈاکٹرس نِش گژھان، ہُم چھِ دپان، بس مۄکلیٛاو، میون گرٕ گوٚو تباہ۔ بٲژ زٕ درٛاے انجاے کرنہِ، یِم آسان ڈاکٹرس نِش گٔمٕتۍ۔ توجہ چھِ حض مےٚ کُن؟ ہُم گٔے ڈاکٹرس نِش، ہُمو دوٚپ، یِم ہسا گٔے انجاے کرنہٕ خٲطرٕ۔ ہے، اوٚن أمۍ أمِس 10 رۄپیَن ہُنٛد چیٖز، بس، وۄنۍ بنیٛاو یہِ زَنہِ ککار۔ اگر ہش تہٕ ہیہر باب بڑِ دِلُک مُظٲہرٕ کرِ ہے، دپہِ ہے، یِتھ پٲٹھۍ میانہِ کورِ چھُ واتان میون زامتُر، یِتھے پٲٹھۍ چھُ میٲنِس نیٚچوِس تہِ ذِمہٕ دٲری پننہِ خاندارنہِ واتُن۔ امہِ آیہِ ونہِ ہے لڑکس پننِس، نہ ژٕ وات خاندارنہِ۔ پوٚز ؤنِو، گرن گژھِ ہے یا الگ الگ فیملی گژھان حض؟ شُر نیرِ ہے الگ، الگ نیرِ ہے۔ گوٚو ییٚلہِ أمِس باسہِ مےٚ چھُنہٕ ڈاکٹرس نِش سۭتۍ گژھنس تہِ موقعہٕ، أمِس پلو زٔٹ اننس تہِ موقعہٕ، أمِس کانٛہہ چیٖز اننس تہِ موقعہٕ، کہ کوئی چیز کرنے کا مجھے موقع نہیں ہے۔ گوٚو ہش تہٕ ہیہر بابٕے چھُ اتھ گۄڈنیُک دھماکہٕ لگاوان۔ امہِ پتن چھُ لڑکہٕ تہٕ کوٗر تُلان، یِم چھِ بیٚہوان شیڈس منٛز کالہٕ کالے، ہم کیا چاہتے؟ آزادی۔ صحیح چھا کِنہٕ نہٕ؟ مگر خداے سٕنٛدِ نبی کریم صلی اللہ علیہ وسلمن کوٚر بیان، فرمووُن، خوفِ خدا گژھِ تھاوُن ہش تہِ، ہیہر باب تہِ گژھِ تھاوُن، لڑکہٕ تہِ گژھِ تھاوُن، کوٗر تہِ گژھِ تھاوٕنۍ، ہر اکھ یہِ نکاح بوزن وول گژھِ خوفِ خدا تھاوُن۔ اگر یہِ خوفِ خدا تھوو، یہِ خاندار آسہِ پننہِ خاندارنہِ برابر وفادار۔ یہِ کرِ خاندارنہِ ذمہ داری ادا۔ ییٚلہِ أمِس پگاہ یہِ خیال آسہِ، مجھے کوئی دیکھنے والا نہیں ہے، لیکن میرا اللہ مجھے دیکھ رہا ہے۔ نبی اکرم صلی اللہ علیہ وسلم خطبہ حجۃ الوداعس پٮ۪ٹھ نصیحت فرماوان، دوٚپنکھ، لوگو، میں نے تم تک وہ سارا دین پہنچا دیا جس کے لیے مجھے اللہ نے مبعوث کیا تھا۔ لیکن امہِ پتن چھُ خطبہ حجۃ الوداعس پٮ۪ٹھ تہِ نصیحت کران محمد رسول اللہ۔ اے میانیو یارو، او میانیو صحابو، یِمن خاتوٗنن متعلق چھُسو بہٕ بیٚیہِ نصیحت کران، یِمن سۭتۍ ٲسۍزیو حسنِ سلوک کران، یِمن سۭتۍ ٲسۍزیو حسنِ سلوک کران، پننٮ۪ن گرٕ والٮ۪ن سۭتۍ ٲسۍزیو حسنِ سلوک کران۔ کیازِ قرآنن کوٚر بیٚیِس جایہِ بیان، وعاشروهن بالمعروف۔ رب فرماوان، نرمی سان ٲسۍزیو پننٮ۪ن گرٕ والٮ۪ن سۭتۍ پیش یِوان، ندامت سان، شفقت ماے محبت سان ٲسۍزیو پننٮ۪ن اہلیَن سۭتۍ پیش یِوان۔ مگر یی سُے خاندار پیش پننہِ گرٕ واجنہِ امہِ عاجزی ندامت ماے محبت سان، ییٚمِس دِلس منٛز آسہِ پٲدٕ گوٚمُت خوف ذاتِ ذوالجلال حضرت۔ سۄے خاندارِنۍ کرِ پننِس خاندارس وفا، سۄے سمجھِ کہِ میون ذمہٕ دار چھُ خاندار، بہٕ چھَس أمۍ سٕنٛدِس حُکمس تابع۔ تۄہہِ چھَس توجہ؟ امہِ پتن تہِ گژھِ نہٕ أمِس کورِ پنٕنۍ بیٚنہِ یا بوے یا مول موج ڈالُن، ڈالُن گژھٮ۪س نہٕ۔ یہِ گژھٮ۪س دَپُن، یہِ خاندار ؤنی بڑِ وَنُن، یہِ خاندار ؤنی۔ اگر أمِس ڈکٹیشن کٔر پننہِ ماجہِ الگ، بٲے کٔرنس الگ، بیٚنہِ کٔرنس الگ، خاندار سٕنٛدِس تہٕ اِہِنٛدِس حُکمس گٔے نا پانہٕ ؤنۍ کنٹراڈکٹ، نتیٖجہٕ چھُ نیران خاندار چھُ أمِس ہٲٹ گژھان۔ أمِس آو وننہٕ خاندارنہِ، أمِس کُس چھُ وۄنۍ گۄڈٕنیُک ذمہٕ دار؟ خاندار۔ مول چھُنہٕ وۄنۍ گۄڈٕنیُک، گۄڈٕنیُک کُس چھُ وۄنۍ؟ خاندار۔ وۄنۍ چھُ أمِس پریارٹی دِنۍ خاندار سٕنٛدِس حُکمس، خاندار سٕنٛدِس شوقس۔ وۄنۍ گژھِ نہٕ یہِ بیٚنہِ ہٕنٛدِس وننس پٮ۪ٹھ پنُن تقدیٖر بدلاوُن کینٛہہ، پنُن وۄتھُن تہٕ بِہُن بدلاوُن کینٛہہ۔ وۄنۍ گژھِ یہِ مقدم تھاوُن حُکم پننِس خاندار سُنٛد۔ اتہِ آو وننہٕ ماجہِ أمۍ سٕنٛزِ، أمۍ سٕنٛدِ مٲلِس تہِ آو وننہٕ، بیٚنہِ تہِ آو وننہٕ، بٲیِس تہِ آو وننہٕ، غلط ڈکٹیشن کٔرۍزیو نہٕ وۄنۍ پننہِ کورِ۔ اگر یہِ شِکوٕ تہِ کریو کُنہِ ساتہٕ، أمِس ٲسِو ونان، نہ، خاندار سُنٛد چھُ یہِ حق۔ توجہ چھا مےٚ کُن؟ خاندار سُنٛد چھُ یہِ حق۔ امہِ سۭتۍ روزِ نہٕ أمِس غلط نظر۔ یہِ کرِ کوٗشش پننِس خاندارس سۭتۍ پنٕنۍ زندگی ایڈجسٹ کرنٕچ۔ اگر یِمن پننہِ جایہِ تھوڑا بہت آسہِ تضاد فکری طور، وۄتھنس منٛز، بیہنس منٛز، مگر ییٚلہِ أمِس باسہِ نہ مےٚ چھُ مول تہٕ موج تہِ رٲضۍ، ژٕ بساو پنٕنۍ زندگی، یِم تہِ چھِ مےٚ أتھۍ منٛز موافقت کران، نتیٖجہٕ نیرِ نکاحس منٛز گژھِ نہٕ دوٗرٮ۪ر کینٛہہ، بٲژ یِنہٕ پانہٕ ؤنۍ نزدیٖک۔ امہِ پتن ووٚن اتھ آیتس منٛز خداین، ان اللہ کان علیکم رقیبا۔ اللہ تبارک و تعالیٰ تمہارے جملہ حالات کو دیکھ رہا ہے۔ تُہنٛدِ جملہ حالت چھُ وُچھان ذاتِ پاک حضرت اللہ جل شانہ جل ذکرہ۔ تو تُہُنٛد حال چھُ وٕچھان، تُہۍ کَمہِ آیہِ چھِو حال اپناوان خاندارنہِ سۭتۍ، خاندارس سۭتۍ، ہشہِ سۭتۍ، ہیہَر بابس سۭتۍ، درٛیہِ سۭتۍ، اللہ زام سۭتۍ، ہر أکِس رشتس سۭتۍ کَمہِ آیہِ چھُکھ پنٕنۍ طریٖقہ کار اپناوان۔ خدا ونان، ان اللہ کان علیکم رقیبا۔ اللہ تعالیٰ تمہارے جملہ حالات کو دیکھ رہا ہے۔ ہر أکِس پزِ یہِ خیال تھاوُن۔ دوٚیِم آیت آیہِ بیان فرماونہٕ، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ ولا تموتن الا وانتم مسلمون۔ اے ایمان والو، گوٚبرا تھاو سا توجہ۔ ایمان والو، کھوٗژِو خدایس، کھوٗژِو حق تقاتہ، یوٗتاہ خدایس کھوژنُک۔ اگر یہِ خوف آسہِ ہے پٲدٕ گوٚمُت، تیٚلہِ آسہِ ہے نہٕ درٛیو مٲرمٕژ نۄش کینٛہہ، یِم اَسہِ کٔشیٖرِ منٛز وٕچھ۔ تیٚلہِ آسہِ ہے نہٕ ہیہَر بابن مٲرمٕژ نۄش کینٛہہ، یِم اَسہِ کٔشیٖرِ منٛز وٕچھ۔ تیٚلہِ آسہِ ہے نہٕ خاندارن خاندارِنۍ مٲرمٕژ، یِم اَسہِ کٔشیٖرِ منٛز حالات وٕچھ۔ اوترٕ تہِ وٕچھ اَسہِ کشتواڑس منٛز، 14 دۄہ ٲسۍ بٲژن دۄن گٔمٕتۍ خاندارن سٕنٛز خاندارِنۍ قتل کٔرِتھ۔ توجہ چھا مےٚ کُن؟ یہ سارا کچھ ہمیں کیوں کر نظر آ رہا ہے؟ What are the main reason for the prevailing deteriorating situation of the society? Why the rate of crimes is increasing at a higher level and higher ratio? کیٛازِ چھِ یِم کرائم دۄہ کھۄتہٕ دۄہ زیادٕ بڑان؟ اَسہِ خاندارس تہِ روو خوفِ خۄدٲیی، خاندارنہِ تہِ روو خوفِ خۄدا۔ اگر خاندارس تہِ آسہِ ہے پتہ خوفِ خۄدا گوٚو کیٛاہ، یہِ آسہِ ہے نہٕ أمِس خٲطرٕ، خاندارنہِ خٲطرٕ ظٲلِم کینٛہہ۔ یہِ ہیہَر باب آسہِ ہے نہٕ ظٲلِم أمِس خٲطرٕ، ہش آسہِ ہے نہٕ ظٲلِم أمِس خٲطرٕ، درُے تہٕ زام آسہِ ہے نہٕ ظٲلِم أمِس خٲطرٕ۔ ییٚلہِ أمۍ سٕنٛدِس دِلس منٛز آسہِ ہے خوفِ ذاتِ پاکہِ حضرتِ اللہ جل شانہ جل ذکرہ۔ دوٚیمِس آیتس منٛز یُس نبی رحمت خطبہ نکاحس اندر تلاوت کران، بہٕ ونو نہٕ تۄہہِ از مہر کینٛہہ، بہٕ ونو نہٕ تۄہہِ از بٲژن دۄن ہٕنٛدۍ حقوق کینٛہہ، بہٕ ونو نہٕ تۄہہِ فلسفہ نکاح کینٛہہ۔ میں بس ان تین آیاتوں کی مختصر وضاحت کرنا چاہتا ہوں۔ یۄس تلاوت کٔر خطبہ نکاحس اندر چٲنۍ تہٕ میٲنۍ تاجدارن حضرت محمد رسول اللہ۔ کٔژِم آیت چھُس بہٕ ونان؟ ؤنِو بڑِ کٔژِم؟ دوٚیمِس آیتس منٛز ووٚن خۄدایَن، یا ایھا الذین آمنوا اتقوا اللہ، ایمان والو کھوٗژِو خۄدایس۔ کھوٗژِو۔ یہِ چھُ خاندرس منٛز تہِ کھوژُن، یہِ چھُ کاربارس منٛز تہِ کھوژُن، یہِ چھُ مٔزوٗرِ منٛز تہِ کھوژُن، یہِ چھُ مُلازمتس منٛز تہِ کھوژُن، یہِ چھُ تجارتس منٛز تہِ کھوژُن، کالجس منٛز تہِ کھوژُن۔ In each and every step of your life, you have to keep the fear of Almighty Allah. Prayer to all these things. یِم ژےٚ دُنیا کہِ زندگی ہٕنٛدۍ معاملات آسنے، یِمن منٛز گژھِ آسُن مقدم خوفِ ذاتِ پاکہِ حضرتِ۔ قرآنن کوٚر بیان۔ از چھُ أسۍ ہُمِس کھوژان، بہٕ وَنہٕ نہٕ ناو کینٛہہ، کیٛازِ سوشل میڈیا چھُ چلان۔ أسۍ چھِ ہُمِس کھوژان، ییٚمِس کھوژان از، ییٚمِس کھوژان از۔ توجہ چھا سارنٕے مےٚ کُن؟ ہم ان سے ڈرتے ہیں، ان سے ڈرتے ہیں، لیکن قرآن نے واضح کہا، فلا تخافوہم واخشونی۔ Allah Almighty says in Holy Quran, don't fear from anything, but keep the fear of Almighty Allah. تمہیں کسی سے ڈرنے کی ضرورت نہیں ہے، مگر دلس منٛز گژھِ یہِ آسُن خوفِ ذاتِ پاکہِ حضرت۔ اسہِ پیوٚو ہُمِس تہِ کھوژُن، برارِ تہِ کھوژُن، ہوٗنِس تہِ کھوژُن، توجہ چھا؟ ہُمِس تہِ کھوژُن، ییٚمِس تہِ کھوژُن، مگر کیٛازِ؟ خوف ترٛوو نا دِلہٕ منٛز خۄداے سُنٛد۔ ؤنِو بڑِ، کٔمۍ سُنٛد؟ اوے ووٚن وہاب صٲبِ کھار علیہ رحمہ، یُس کھوژِ ذاتس، تس کھوژِ عالم، ادٕ کُن جِن تہٕ بیٚیہِ انسان۔ ییٚلہِ خوفِ خۄدا دِلس منٛز پٲدٕ گژھِ، أمِس چھُنہٕ ہُمِس تہٕ ییٚمِس کھوژنٕچ ضروٗرت کِہیٖنۍ۔ اللہ اکبر، کسی کے دنیا میں ڈرنے کی ضرورت نہیں ہے۔ خدا فرماوان، تمہیں مرنا ہے۔ خاندر کرن والیا، یُتھ نہ ژےٚ تہِ خیال گژھی، مہراز صٲبا، ژٕ اپناوکھ بالی وُڈ کلچر، ژٕ اپناوکھ ہیٚندٮ۪ن ہُنٛد ہونی مون، ژٕ اپناوکھ غیر مسلمن ہُنٛد، بے حیان ہُنٛد طریقہ کار اپناوکھ، لیکن میانیو بھائیو، قرآنن کوٚر بیان، مرنا ہے۔ امہِ ساتہٕ تہِ تھٲیزِ یاد، مےٚ چھُ وُنہِ ونٲنی بڑِ، مےٚ چھُ، ژےٚ چھُے خاندارنہِ سۭتۍ خلوت، یاد تھٲیزِ، مجھے مرنا ہے۔ آج میں اپنی بیوی سے سو رہا ہوں، کل کو مجھے مٹی میں سلایا جائے گا، کل کو مجھے مٹی میں سلایا جائے گا۔ ولا تموتن الا وانتم مسلمون۔ یُتھ نہٕ وۄنۍ خلوت غٲرن ہٕنٛدِ چٲنِس طریٖقس پٮ۪ٹھ غرق، بے حیٲیی بالی وُڈ یا ہالی وُڈ کٮ۪ن طریٖقہ کارن پٮ۪ٹھ کرکھ۔ یہِ خلوت تہِ کٔرزِ خدایس تہٕ نبی سٕنٛدِ مرضی مطابق، پننہِ خاندارنہِ نزدیٖک گٔژھزِ خدایس تہٕ نبی سٕنٛدِ مرضی مطابق۔ یُتھ نہٕ خاندرٕچہِ خوشی منٛز ژےٚ خدا مٔشِتھ گٔژھی، موت مٔشِتھ گٔژھی۔ اوے چھُ یتھ خطبہ نکاحس منٛز اسہِ موت پاوان یاد رسول خدا۔ فرماوان خاندر کرن والی، اتہِ چھُ رٲتۍ راتس ڈسکو ڈانس کران، اتہِ چھُ بے حیٲیی ہٕنٛز مجلس سجاوان، اتہِ چھُ بد کردٲری ہٕنٛز مجلس سجاوان۔ یاد تھٲیزِ، اگر أتھۍ حالتس منٛز موت یی، ون مسلمان موٗدکھا؟ ہے ون مسلمان موٗدکھا؟ ڈسکو کران کران موٗدکھ، ون مسلمان موٗدکھا؟ ہکٕٹ کران کران موٗدکھ، ون مسلمان موٗدکھا؟ بے حیٲیی ہٕنٛز کار کران کران موٗدکھ، ون مسلمان موٗدکھا؟ ولا تموتن الا وانتم مسلمون۔ خدا دپان اتھ خوشی منٛز، ہاں، اتھ کیازِ کوٚر خدایَن سٕنٛدۍ نبیَن یِہے آیت تلاوت؟ دوٚپُن، اتٮ۪تھ تہِ پٲوزیو موت یاد، یُتھ نہٕ خوشی منٛز تیٖتیٛاہ حد نٮ۪بر نیٖرِو، تُہۍ کٔرِوُن ناراض خدا تہٕ خداے سُنٛد۔ خوشی تہِ تھٲیزیو اکھ پنُن پیمان، پنُن حد اکھ، حد نٮ۪بر نیٖرزیو نہٕ کینٛہہ۔ یعنی، ان اللہ لا یحب الفرحین، حد پھٕٹراون والٮ۪ن، پتہٕ یِم اُچھل کوٗد کران اتھ خوشی منٛز، سُہ تہِ چھُنہٕ پسند کران ذاتِ ذوالجلال حضرتِ۔ وۄنۍ تھٲیزِ یاد مہراز صٲبا، یُتھ نہ بے دیٖنی ژانکھ اتھ نکاحس منٛز، مہرِنۍ یِن ژٕ اتھ منٛز بے دیٖنی ژانکھ، ژٕ تھٲیزِ یاد، مےٚ تہِ چھُ مرُن۔ از چھِ میٲنۍ یہِ حالات، یہِ موقعہٕ میانہِ خٲطرٕ چھُ از رشتہٕ دار پیاران انتظارس، لول بران، مال تراوان، مِٹھٲے چھکان، مگر پگاہ آسن مے پلو نٮ۪بر کٔڑِتھ، کفن ولان، پتہٕ یِم بہٕ ڈاین گزن حوالہٕ۔ تلُن چھُے زیُستان پٮ۪ٹھ چھُکھ نژان، ونتہٕ مالہِ وندٕ کیت پژان چھُے۔ عذابِ قبرس کونہ چھُکھ کھوژان، ونتہٕ مالہِ انہٕ کیت وسان چھُے۔ عزیزانِ محترم، میانیو بایو، وۄنۍ ووٚن خداے سٕنٛدۍ نبی صلی اللہ علیہ وسلمن اتھ خطبہ نکاحس اندر، دوٚیمِس آیتس اندر، آپ کو مرنا ہے، مگر اس حال میں مرنا کہ تم واقعتاً صحیح مسلمان ہوں گے۔ ترٛیٚیِم آیت یُس تلاوت کوٚر خطبہ نکاحس اندر رسول خداین صلی اللہ علیہ وسلمن، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا یصلح لکم اعمالکم ویغفر لکم ذنوبکم۔ یتھ آیتس منٛز خدا فرماوان، اے ایمان والیو، شاباش، اے، تل سا زٕ آیتہٕ کٔمِس روزِ یاد؟ روزا؟ دُشوٕنین ہُنٛد آغاز کٔمہِ سۭتۍ گوٚو؟ کھوٗژِو۔ ساگر صٲب، کھوٗژِو۔ دوٚیمِس آیتس منٛز کھوٗژِو، ترٛیٚیمِس آیتس اندر تہِ کھوٗژِو۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ وۄنۍ ییٚلہِ کلام آسیو کرُن، شاباش، وۄنۍ ییٚلہِ قولا سدیدا، وۄنۍ کٔرۍزیو سیٚز کتھ۔ سبحان اللہ۔ وۄنۍ کٔرۍزیو، یہِ سیٚز کتھ چھِ برابر شروع گژھان مٔنٛزِم یٲرۍ سٕنٛدِ ٹایمہٕ پٮ۪ٹھ۔ مٔنٛزِم یٲرِس صٲبس آو وننہٕ کہِ ژٕ ہسا کٔرۍ زِ سیٚز کتھ۔ یہِ آسہِ لڑکہٕ تی ؤنۍ زِ۔ یہِ کوٗر آسہِ، اگر لڑکہٕ 10 رۄپیہِ چھُ زینان، وَن 10 رۄپیہِ چھُ زینان۔ اگر کوٗر چھےٚ 10 رۄپیہِ زینان، وَن نہ 10 رۄپیہِ چھےٚ زینان۔ کوٗر چھےٚ نماز پران تہٕ پران حظ چھِ، نہ چھےٚ پران تہٕ نہ حظ کِہیٖنۍ چھَنہٕ پران۔ با پردٕ چھےٚ، اہن حظ، با پردٕ چھےٚ۔ بے حیا چھےٚ تہٕ اہن حظ، بے حیا چھےٚ۔ تۄہہِ چھا توجہ مےٚ کُن؟ یہِ لڑکہٕ اگر چرسس منٛز چھُ، شرابس منٛز چھُ، سیدھے بولو نا۔ اوے آو وننہٕ، وقولوا قولا سدیدا۔ ییٚلہِ ہسا ژےٚ کلام ٲسی کرُن، یہِ کلام کٔرۍ زِ پوٚز کلام، یہِ کٔرۍ زِ صحیح کلام، یہِ کٔرۍ زِ نہٕ اپُز کلام، تاکہ پگاہ گژھِ نہٕ یِمن پانہٕ ؤنۍ دھوکہٕ لگُن کینٛہہ۔ وقولوا قولا سدیدا۔ سیٚز کتھ آیہِ وننہٕ أمِس خاندارس تہِ کٔرۍ زِ، خاندارنہِ تہِ آو وننہٕ ژٕ تہِ کٔرۍ زِ۔ یُتُے یوتن نہٕ کینٛہہ، شروعات کتہِ پٮ۪ٹھ گٔے؟ مٔنٛزِم یٲرۍ سٕنٛدِ پٮ۪ٹھ۔ أزِکۍ مٔنٛزِم یٲرۍ کیٛاہ چھِ ونان؟ لڑکہٕ چھُنہٕ آسان کِہیٖنۍ، چھُ آسان بِچارٕ ڈُلٕنۍ دِوان گرِ۔ دَپان، نہ کِہیٖنۍ حظ، توتہِ رۄپیَس 10، 30 ساس چھُ زینان۔ کیٛاہ سا کران؟ سُہ چھُ فلٲنۍ بِزنِس اکھ چھُ کران۔ دیُت أمۍ دھوکہٕ کورِ مٲلِس۔ وۄنۍ کٔرا أمۍ سیٚز کتھ؟ بڑِ وَن سیٚز کتھ کٔر نا؟ أمۍ کٔر یہِ حٔج کتھ۔ اتھ حجہِ کتھ چھُ أمِس ییٚتہِ تہِ سزا رٹُن۔ تتہِ سزا۔ گوٚو أمِس مٔنٛزِم یٲرۍ صاحب وننہٕ، ژےٚ چھُے نہٕ رزقُک ذمہٕ دار، نہ کورِ مولٕے تہٕ نہ گوٚبرٕ مولٕے۔ چانہِ رزقُک ذمہٕ دار چھُ ذاتِ ذوالجلالِ حضرتِ۔ سُہ ونہِ زِ برابر مِنو ان تِمے طریٖقہ کار۔ کوٗر اگر باحیا چھو، نمازِ گُزار چھِ ون، اگر یہِ بد کردار چھِ تیٚلہِ ون تی۔ اگر یہِ لڑکہٕ باحیا چھُ تیٚلہِ ون، اگر نماز گُزار چھُ تی ون، اگر زینن وول چھُ 10 رۄپیہِ کیٛاہ چھُ یِوان؟ امہِ پتہٕ آسہِ دۄن فریقن پانہٕ ؤنۍ برآمدی کران، آسکھ نہٕ، ژےٚ پٮ۪ٹھ کھسہِ نہٕ وبال۔ شاباش، ژےٚ پٮ۪ٹھ کھسہِ نہٕ وبال۔ قولوا قولا سدیدا۔ رب فرماوان، سیٚز کتھ کٔرۍزیو۔ ییٚلہِ پگاہ وۄنۍ بٲژن دۄن یِژھ وٲرۍ وٲژ، یِمن آو وننہٕ، سیٚز کتھ کٔرۍزیو، سٹریٹ فاروٲرڈ کٔرۍزیو کلام۔ حجر تھٲیزیو نہٕ کلامس اندر کینٛہہ۔ خاندارس آو وننہٕ، سیٚز کلام کٔرۍزِ خاندارنہِ سۭتۍ، میوٗٹھ تہٕ مُدُر کلام کٔرۍزِ خاندارنہِ سۭتۍ، اللہ سکوٗن وول کلام کٔرۍزِ خاندارنہِ سۭتۍ۔ سُہ کلام نہٕ کینٛہہ یۄس کتھ آسہِ، مگر تیٖر آسہِ چانہِ خاندارنہِ یِوان، ییٚمہِ سۭتۍ چانہِ خاندارنہِ ہٕنٛز زندگی بنہِ دُشوار۔ ایسا نہیں ہے، وہی بات کر لینا، ییٚمہِ سۭتۍ چانہِ خاندارنہِ ہُنٛد دل مطمئن گژھِ، أمۍ سٕنٛدِس دلس سکوٗن میلہِ۔ سچی بات کہنا، سیدھی بات کہنا، سیٚز کتھ کٔرۍزِ پننہِ خاندارنہِ سۭتۍ۔ یُتُے یوتن نہٕ کینٛہہ، خاندارنہِ آو وننہٕ، خانداری مزوٗرۍ کٔرِتھ، ملازمت تجارت کٔرِتھ، وقولوا قولا سدیدا۔ وۄنۍ گِلنَے زن کلہٕ اورٕ یِونٕے خاندارس، نس گِلوٕنۍ زن اورٕ یِونٕے خاندارس، وقولوا قولا سدیدا، حجہِ کتھ کٔرۍزِ نہٕ خاندارس سۭتۍ، أمِس سۭتۍ کٔرۍزِ سیٚز کتھ، میٖٹھ تہٕ مُدٕر کتھ، محبتہٕ سان کتھ۔ یہِ آسہِ تھکاوٹُک شکار، یہِ آسہِ دوس تھوٚکمُت کاربارس، تجارتس اندر، لیکن ژےٚ آیہِ بیان کرنہٕ، سیٚز کتھ کٔرۍزِ خاندارس سۭتۍ۔ اوے آو بیان فرماونہٕ رسوٗلِ خۄداے سٕنٛدِ زبٲنہِ، پٔرِو صلی اللہ، نہ تُہۍ چھِوا پران درود ییٚتہِ؟ پرن وٲلۍ چھِوا؟ یُس یوٚد وظیفہ پران، وظیفہ ژٕ بوز، پرٛٮ۪تھ وظیفس چھُ سار درودِ حضور۔ گۄڈنیُک مہر اوس دُنیاہس منٛز درودے۔ سبحان اللہ۔ گۄڈنیُک مہر اوس دُنیاہس منٛز۔ آدم ییٚلہِ حواہس نزدیٖک گوٚو، دوٚپنس، حوان، مےٚ گژھِ مہر۔ فرموو آدم صٲبن خۄدایس، وَن سا، بہٕ کیٛاہ مہر دِمہٕ حواہس؟ دوٚپنس، پر میٲنِس محمدس پٮ۪ٹھ 20 لٹہِ درود، یِہوٚے بنہِ چون مہر۔ اس لیے سٲنِس مٲلِس تہٕ ماجہِ چھُ مہرے اوسمُت درود، اوے گژھِ نہٕ ژھٮ۪ن درودس کرُن۔ پٔرِو اکہِ لٹہِ صلی اللہ۔ وقولوا قولا سدیدا۔ بیان آو کرنہٕ کائنات کِس نبیَس بہتریٖن خاندارِنۍ کۄس گٔے؟ ہاں، بہتریٖن۔ کۄس گٔے بہتریٖن خاندارِنۍ؟ جواب کوٚر عنایت رسول تاجدار صلی اللہ علیہ وسلم، جس کو دیکھنے سے اس کا خاوند خوش ہو جائے۔ ییٚمِس وٕچھنہٕ سۭتۍ خاندار کیٛاہ گژھِ؟ خۄش۔ جس کو دیکھنے سے خوش ہو جائے۔ اللہ اکبر۔ آز چھِ بدقسمتی، أزِچ خاندارِنۍ درٛایہِ لہنگا لٲگِتھ کوٚت؟ مٲنٛزِ راتہِ پٮ۪ٹھ۔ أزِچ خاندارِنۍ درٛایہِ وۄزٕلۍ تہٕ نیٖلۍ پَلو لٲگِتھ کوٚت؟ ییٚلہِ أمِس دُکانَس پٮ۪ٹھ چھُ گژھُن، بازرَس منٛز چھُ گژھُن، أمِس اوس نہٕ اَمہِ خٲطرٕ میک اپ تہٕ پٲراو کَرُن، أمِس اوس شریعتَن ووٚنمُت بس پنٛنِس خاندارَس خٲطرٕ۔ تۄہہِ چھا توجہ مےٚ کُن؟ بڑِ وَن، توجہ چھا سارنٕے؟ أمِس اوس پننِس خاندارس خٲطرٕ، خاندارنہِ نِش چھِ أمِس، خاندارس نِش چھِ أمِس تَمٕنۍ پَلو، خاندارس نِش چھُ بُتھ چھلنٕے، تۄہہِ نے توجہ۔ خاندارس نِش چھُ لژھِ پَلو، خاندارس نِش چھُ تَمٕنۍ پَلو، خاندارس نِش چھُنہٕ بُتھ تہِ برابر چھٔلِتھ۔ ییٚلہِ بازر چھُ نیران، تَمہِ ساتہٕ کیٛاہ؟ تَمہِ ساتہٕ چھُ میک اپ برابر۔ توجہ چھا مےٚ کُن؟ ہے، تَمہِ ساتہٕ چھُ میک اپ۔ اوے چھنہٕ یہِ خاندارِنۍ قٲبلِ قبوٗل خۄدایس تہٕ خۄدایہِ سٕنٛدِس رسوٗلس۔ أمِسٕے خاندارنہِ پٮ۪ٹھ چھےٚ لعنت خۄدایہِ سٕنٛدِ طرفہٕ۔ أمِس آو وننہٕ بازرس منٛز پردٕ، دُکانس پٮ۪ٹھ پردٕ، نٮ۪بر نیرنہٕ وِزِ پردٕ، سڑکہِ پٮ۪ٹھ نیرنہٕ وِزِ۔ خاندار سٕنٛز ییٚلہِ کتھ واتہِ، تَمہِ ساتہٕ گژھکھ ژٕ پٲرٲوِتھ تہٕ شوٗبدار آسٕنۍ۔ حضوٗرو فرموو، بہتریٖن خاندارِنۍ گٔے سۄ، ییٚمِس وٕچھنہٕ سۭتۍ أمۍ سُنٛد خاندار کیٛاہ گژھِ؟ سبحان اللہ۔ ییٚلہِ واپس نیرِ وۄنۍ خاندار، خاندار آسہِ کارس آسہِ، تجارتس آسہِ، ملازمتس آسہِ، یہِ گژھِ پٔتۍ کِنۍ کرٕنۍ پننِس عزتس تہِ رٲچھ۔ شاباش، پننِس عزتس۔ امیُک معنی کیٛاہ گوٚو؟ آو خاندار سُنٛد دوس، ول سا، سُہ چھا ژوٚلمُت گرٕ ہٮ۪تھٕے؟ یہِ گوٚو نہٕ پننِس عزتس رٲچھ کرُن۔ آو کانٛہہ غیر محرم، ول سا، اگر نہٕ گرِ کٕہٕنۍ چھُ، ژےٚ کیٛاہ چھُے دروازٕ ترٛاوُن یَلہٕ؟ کُس تہِ رشتہٕ دار آسہِ، ژےٚ چھُ شریعت ونان، ژےٚ چھُنہٕ دروازٕ یَلہٕ ترٛاوُن۔ تمہیں ایک پردہ ہے، تمہارے لیے غیر محرم ہے۔ تۄہہِ چھا کتھ یِوان سمجھ؟ أمۍ کیٛاہ ووٚن؟ ژٕ کیٛاہ ؤژھٕس یور دارِ کِنۍ، دروازٕ کِنۍ؟ ول سا، سُہ چھا ژوٚلمُت گرٕ ہٮ۪تھ؟ یِہے کیٛاہ گٔے؟ اَتے پٮ۪ٹھ چھِ بے حیٲیی گژھان شروع۔ اَمے وقتہٕ پٮ۪ٹھ گٔے بے حیٲیی شروع۔ أمِس فرمو حضور صلی اللہ علیہ وسلمو، یۄس خاندارِنۍ خاندار سٕنٛزِ غیر موجودگی منٛز پننِس عزتس کرِ رٲچھ، أمِس کیٛاہ أمۍ سٕنٛدِس یارس سۭتۍ کرُن؟ خاندار چھُنہٕ اَتہِ کِہیٖنۍ، بس دروازٕ چھُ بنٛد۔ خاندار یی، أمۍ سُنٛد یار ہیٚکہِ تٔمِس نِش یِتھ۔ أمِس چھا یا أمۍ سٕنٛدِس خاندارس نِش کٲم کِنہٕ أمۍ سٕنٛز خاندارنہِ نِش؟ دٔپِو، ییٚلہِ نہٕ خاندار چھُ اَتہِ، أمِس خاندارنہِ چھُنہٕ اجازت شریعتن أمِس گرس منٛز ونُن، ول حض، ییٚتہِ چھُنہٕ، یہِ چھُ گرٕ ہٮ۪تھ چھا ژوٚلمُت؟ خاندارِنۍ آو بیان فرماونہٕ، بہتریٖن خاندارِنۍ کۄس گٔے؟ نمبر 1، ییٚلہِ خاندار وٕچھِ أمِس، سُہ کیٛاہ گژھِ؟ دوٚیِم، ییٚلہِ وۄنۍ خاندار نیرِ مٔزوٗرِ، مُلازمتس، تجارتس، یہِ گژھِ کرٕنۍ پننِس عزتس۔ ترٛیٚیِم، یہِ گژھِ خاندار سٕنٛدِس مالس تہٕ دولتس تہِ کرٕنۍ، سبحان اللہ، مالس دولتس کرٕنۍ۔ اوے آو ییٚتہِ فرمانہٕ، وقولوا قولا سدیدا، خاندارنہِ آو وننہٕ پٔز کتھ کٔرۍزِ، سیٚز کتھ کٔرۍزِ، اتھ رشتس منٛز کٔرۍزِ نہٕ اپُز کتھ، سیٚز کتھ کٔرۍزِ، اکھ أکِس سۭتۍ روٗزیو سٹریٹ فارورڈ، سیٚز کتھ کٔرۍزیو۔ پتہٕ آو ہش تہِ وننہٕ، ژٕ تہِ ٲسۍ زِ لٲگۍ لٲگۍ نۄشہِ کتھ ونان ادلہِ بدل، ژٕ تہِ ٲسۍ زِ سیٚز کتھ ونان۔ یۄس یہِ لٲگِتھ کتھ چھِ نۄشہِ کران، یہِ لٲگِتھ کتھ چھےٚ أمِس نۄشہِ ہٕنٛدِ خٲطرٕ برابر تیٖرٕ کھۄتہٕ تہِ زیادٕ وُلٹہٕ آسان۔ بہٕ ما غلط ونان؟ ہے، یی چھا حقیٖقت کِنہٕ نہٕ؟ یۄس یہِ ہیٚہر باب یا ہش، درُے یا زام أمِس ۂج کتھ کرِ، یِہوٚے ۂج کتھ چھِ أمۍ سٕنٛدِ خٲطرٕ زہرِ الماس آسان۔ مگر قربان لٔگِو رسوٗلِ خۄدایس۔ وٕچھ، تٔمۍ کۄس آیت کٔر تلاوت؟ تٔمۍ ووٚن نہٕ اَتہِ نِکہٕچ آیت بدل کانٛہہ۔ تِمو کٔر اَتہِ یِہوٚے تلاوت، وقولوا قولا سدیدا۔ ہے، سیٚز کتھ کٔرۍزیو، ۂج کتھ کٔرۍزِ نہٕ۔ ہش تہِ آو وننہٕ، ژٕ ٲسۍ زِ سیٚز کتھ کران۔ اگر ژےٚ نۄش چھے پٔزۍ پٲٹھۍ پانس تہِ خدمت کرناوٕنۍ، گرٕ چھُے آباد کرُن، أمِس کٔرۍزِ سیٚز کتھ۔ أمِس تہِ گژھِ غلطی، ییٚلہِ چانہِ کورِ غلطی آسہِ گژھان، أمِس ہیٚکہِ نا غلطی گٔژھِتھ؟ ہے، گژھنس نا، أمِس گژھِ نا غلطی؟ ییٚلہِ ژٕ تٔمِس ٲسٕکھ پردٕ تہٕ درگُزر کران، ییٚمِس تہِ کر۔ یِم کرُن بے عزت کِہیٖنۍ، یِم کرُن بے قدر کِہیٖنۍ۔ أمۍ سٕنٛدِ عزتُک تہِ تھاو برابر خیال۔ أمِس تہِ چھِ باقٕے معاملات۔ وقولوا قولا سدیدا۔ بس أتھۍ سۭتۍ ہٮ۪مہٕ بہٕ تۄہہِ اجازت۔ فرمان آو، سیٚز کتھ کٔرۍزیو تہٕ پٔز کتھ کٔرۍزیو۔ حجر تھٲیزیو نہٕ اتھ نِکہس اندر۔ میانیو بایو، وقت گوٚو واریاہ ژیر۔ بہٕ کرٕ اختتام یِمن الفاظن سۭتۍ۔ اگر أسۍ یِمن ترٛیٚشوٕنٮ۪ن آیتن پٮ۪ٹھ غور کرو، نِکہس اندر آسہِ نہٕ فساد۔ تۄہہِ ما گوٚو ژیر؟ اوٚتام ٲسِو تُہۍ ونان گۄڈٕ ژیر گوٚو، مگر وۄنۍ گوٚو تۄہہِ، وۄنۍ چھےٚ سُلے۔ ترٛٮ۪ن آیتن پٮ۪ٹھ اگر أسۍ غور کرو، نِکہس منٛز آسہِ سیٚزر، نِکہس منٛز آسہِ برکت، نِکہس منٛز آسہِ سُدھار۔ کروا یِمن مختصر گُزٲرِشاتن پٮ۪ٹھ عمل؟ کروا سٲری انشاءاللہ؟ کاروان اسلامی انٹرنیشنل چھُ یِہوٚے نِکاح یژھان گوٚژھ پوٗرٕ کشمیٖرس منٛز گرٕ گرٕ، گلی گلی گژھُن سُہ نِکاح، یتھ نِکاحس اندر آسہِ رضایہِ خۄدا تہٕ رضایہِ جناب محمد صلی اللہ علیہ وسلم۔ اللہ تعالیٰ روٗزِن یتھ نِکاحس تہِ مہربان۔ یِم اسہِ مہرنہِ طرفہٕ چھِ وکیٖل، تۄہہِ اووا پرٛژھِتھ؟ نہ، مہرُک تذکرٕ کوٚروا؟ ماشاء اللہ۔ شٲہِد زٕ کتہِ چھِ؟ دِیِو تُہۍ یوٗرۍ یہِ سلپ دِیِو یوٗرۍ۔ ؤلِو بیٛاکھ شٲہِد یوکُن۔ أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ محترم نور محمد جمال ولد محمد رمضان جمال، ساکن گنڈ خلیل ترگام۔ حمال، نور محمد حمال ولد محمد رمضان حمال، ساکن گنڈ خلیل ترگام۔ تۄہہِ دیُتا کورِ حقِ وکالت؟ کٔژِ لٹہِ پرٛژھوُکھ شٲہِد کُس کُس؟ تُہۍ چھِوا شٲہِد؟ تُہۍ چھِو شٲہِد؟ دیُتکھٕ اجازت؟ مہرُک تذکرٕ کوٚروا؟ تُہۍ چھِو امہِ وکالت سۭتۍ، امہِ حقہٕ سۭتۍ اللہ تعالیٰ حٲضِر نٲضِر زٲنِتھ دۄن شٲہِدن ہٕنٛدِ شہادت کی موجودگی منٛز محترمہ شاہینہ فاروق، دختر فاروق احمد حمال، ساکن گنڈ خلیل ترگام، أمۍ أمۍ سُنٛد نفس، أمۍ سٕنٛز زوجیت، 7,71,770 رۄپیہِ مہر کی عوض۔ محترم بلال احمد بیگ ولد محمد رجب بیگ، ساکن گنستان سنبل۔ بخشوا یِمن، بخشوا، بخشوا۔ الحمدللہ رب العالمین۔ محترم محمد مقبول بیگ صٲب، تُہۍ چھِوا وکیل آمٕتۍ مقرر کرنہٕ؟ زٕ شٲہِد چھا گواہ؟ دُشوے چھا شٲہِد؟ تُہۍ چھِو حض گواہ؟ گواہ چھِوا؟ اللہ تعالیٰ حٲضِر نٲضِر زٲنِتھ دۄن شٲہِدن ہٕنٛدِ شہادت کہِ موجودگی منٛز، یُس تۄہہِ پننہِ نفسُک حقِ وکالت دیُت، محترم بلال احمد بیگ ولد محمد رجب بیگ، ساکن گنستان سنبل۔ چھِوا تُہۍ محترمہ شاہینہ فاروق دختر فاروق احمد حمال ساکن گنڈ خلیل، أمۍ سُنٛد نفس، أمۍ سٕنٛز زوجیت، مہرِ مذکورٕ کہِ عوض محترم بلال احمد بیگ ولد محمد رجب بیگ ساکن گنستان سنبل، کوٚروا اِہنٛدِس نفسس پٮ۪ٹھ قبوٗل؟ کوٚروا قبوٗل؟ کوٚروا قبوٗل؟ الحمدللہ رب العالمین۔ پروردگارا، ماے محبت کٔرزٮ۪کھ عطا، خوشحال ازدواجی زندگی کٔرزٮ۪کھ عطا، اولاد صالح کٔرزٮ۪کھ عطا۔ از تام یِم گۄناہ آسنہٕ گٔمٕتۍ، تِمن کرُکھ درگُزر۔ پروردگارا، یِم دُشوے خاندان کرُکھ آباد، یہِ جماعت کرُن آباد۔ صلى الله عليك يا رسول الله، سلام عليك يا نسیم جانب بطحا گذر کن، ز احوالم محمد را خبر کن۔ الله صلى عليك يا وسلم عليك يا۔ کس مالک تٔمِس پریشٲنی آسہِ، یس دم بدم خیال نبی۔ الله عليك يا رسول الله۔ غنچۂ دلفلان چھِ تتھ جایہِ، آسہِ یتھ جایہِ قیل و قال نبی۔ الله صلى يا رسول الله۔ پروردگار عالمین، یِمن دۄن ہُنٛد نکاح گوٚو، یِمن کٔرزِ خوشحال زندگی عطا، خوشحال زندگی عطا، اولاد صالح عطا، یِہنٛدٮ۪ن گۄناہن مغفرت۔ پروردگارا، یِم تہِ حٲضرِ مجلس یِہنٛدِس نارس گُلزار، مےٚ تہٕ حٲضرن ہٕنٛدٮ۪ن عرضین دستخط، یِم أنٛدرٕ نٮ۪بر اتھٕ دٲرِتھ لولہٕ وٲلۍ، پروردگارا، تمامن ہٕنٛدۍ حاجت روا۔ یہِ خاندان تھاوُن آباد، یہِ گرٕ کرُن آباد، یہِ جماعت کرُن آباد۔ یِم اسہِ سوالہِ دعا کرن، تِہنٛزن عرضین دستخط، تِہنٛدِس نارس گُلزار، تِہنٛزن حجن وتن سٮ۪زر، تِہُنٛد بخت بیدار، سون بخت بیدار، سانٮ۪ن گۄنہن مغفرت، سانٮ۪ن غلطین معٲفی، سانٮ۪ن سہو خطن درگُزر، سانٮ۪ن لغزشن معٲفی، سانٮ۪ن ارواحن مغفرت، مےٚ تہٕ حٲضرن ہٕنٛدٮ۪ن ارواحن سان واتناو فلمان افضل ذکر لا الہ۔